اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آن لاین کلاسن منٛز چھُ تُہُنٛد خٲر مقدم۔ یُس اَسہِ یَوٕ سبق پریاو، اکھ نظم اکھ أسۍ شُرۍ، آز کرو أسۍ تَمِکۍ سوال۔ گۄڈٕ وٕچھو أسۍ لفظ تہٕ معنی۔ گۄڈٕنیُک لفظ اوس تعظیٖم، یُس مےٚ تۄہہِ وَنیٛاو، زِٹھٮ۪ن کرو تعظیٖم، یعنی کہِ عزت۔ دۄکھ، دۄکھ گوٚو مُصیٖبت یا گوٚو تکلیٖف تہِ وَنوس۔ آش گٔے اُمید آسٕنۍ، ستھ آسٕنۍ۔ تہٕ یِتھَے پٲٹھۍ چھُ منناوُن، منناوُن گوٚو کانٛہہ مانراوُن، کٲنٛسہِ ملالہٕ آسہِ، سُہ ملالہٕ کَڑُن، روٚشمُت مانراوُن۔ تہٕ آکاش گوٚو چالاک آسُن۔ ٹھیٖک چھِ حظ؟ اَمہِ پَتہٕ چھِ، کٕم چھِ یَژھان ماحول مُشکاوُن؟ مُشکاوُن کٕم چھِ یَژھان ماحول؟ شاباش۔ لیسنہٕ حساب ؤنِو۔ شُرۍ۔ شُرۍ چھِ یَژھان ماحول مُشکاوُن۔ زِٹھٮ۪ن تہٕ کٲنٛسٮ۪ن سۭتۍ کیٛاہ سلوٗک پَزِ کَرُن؟ زِٹھٮ۪ن پَزِ تعظیٖم کَرُن، عزت کَرُن، تہٕ کٲنٛسٮ۪ن کیٛاہ پَزِ کَرٕنۍ؟ شفقت، تِمَن پٮ۪ٹھ سۭتۍ گژھِ محبت کَرُن۔ یِتھَے پٲٹھۍ چھُ ترٛیٚیِم سوال، شُرۍ کیٛاہ پٲغام چھِ پھٲلاوُن یَژھان؟ شُرۍ کیٛاہ پٲغام چھِ یَژھان پھٲلاوُن؟ محبتُک، لولُک پٲغام دیُن تمام لُکَن۔ تہٕ یِتھَے پٲٹھۍ چھِ یَتَتھ پٔرِو یہِ آش، لاش، ناش۔ یِتھَے پٲٹھۍ لاسٹَس پٮ۪ٹھ یَتھ تہِ شیٖن، یَتھ تہِ شیٖن، یَتھ تہِ شیٖن۔ اَسہِ چھِ کَرٕنۍ کٲم، اَسہِ چھِ کینٛہہ جُملہٕ یَتَتھ بَنٲیِتھ۔ یِتھَے کَنَس، أکیٛاہ یِم چھِ مےٚ یَتَتھ تھٲومٕتۍ تُہٕنٛدِ باپَتھ بَنٲیِتھ، تُہۍ دِیِو نظر۔ دال الف شیٖن those, یہِ چھِ یِتھ پٲٹھۍ لیکھُن، رے الف شیٖن راش، یِتھَے پٲٹھۍ اَمے آیہِ چھِ لیکھُن۔ لام الف شیٖن لاش، پھے الف شیٖن فاش، ژے الف شیٖن ژاش۔ یِتھَے پٲٹھۍ چھِ یَتَتھ بۄنہٕ کَنہِ، یہِ ہسا یہِ گاف الف شیٖن گاش۔ ییٚمہِ اَندٕ اگر وٕچھو، یہِ چھِ ٲ یَتَتھ، یِتھ پٲٹھۍ لفظ ٲش، میٖم ٲ شیٖن مٲش، کھٲ ٲ شیٖن کھٲش، واو ٲ شیٖن وٲش، بے ٲ شیٖن، یَتَتھ کیٛاہ لیکھو تیٚلہِ؟ یِتھ پٲٹھۍ بٲش۔ یِتھَے پٲٹھۍ چھِ لام ٲ شیٖن لٲش، یہِ گوٚو لام، یہِ گوٚو ٲ، یہِ گوٚو شیٖن لٲش۔ چھا سا ٹھیٖک؟ تہٕ اَمہِ پَتَن چھِ یِمَن لفظن ہٕنٛدۍ ضِد لیکھٕنۍ۔ یہِ چھُ زیُٹھ۔ زِٹھِس کیٛاہ یی ضِد؟ شاباش۔ زیُٹھ ہا زیُٹھ، یُس بوٚڑ آسان چھُ، أمِس یی ضِد کوٗنٛس۔ یِتھ پٲٹھۍ لیکھو۔ بہٕ سوزٕ تۄہہِ اَمیُک PDF بَنٲیِتھ، اِنشاء اللہ رحمان۔ یہِ چھُ پھیُر یَتَتھ۔ بہٕ سوزٕ تۄہہِ یہِ ہسا یہِ PDF بَنٲیِتھ، سوال جواب لیکھِتھ۔ تہٕ یِتھَے پٲٹھۍ چھُ یَتَتھ سونٛتھ۔ سونٛتَس کیٛاہ یی ضِد؟ ہَرُد۔ یی سا کِنہٕ نہٕ؟ ہَرُد۔ یِتھَے پٲٹھۍ چھُ یَتَتھ نفرت۔ نفرتَس کیٛاہ یی ضِد؟ محبت۔ یِتھَے پٲٹھۍ چھُ سۄکھ اَتَتھ، أکیٛاہ یہِ سۄکھ۔ سۄکھ گٔے خوشی، دۄکھ گوٚو مُصیٖبت۔ اَتھ یہِ اَپوزِٹ دۄکھ۔ یِکوَٹہٕ گوٚو یَکجاہ، گوٚو کِنہٕ نہ؟ اَتھ کیٛاہ یی الگ الگ؟ بیوٚن بیوٚن، بیوٚن۔ یِتھ پٲٹھۍ بیوٚن بیوٚن گوٚو الگ، یِکوَٹہٕ گوٚو یَکجاہ، بیوٚن بیوٚن گوٚو الگ الگ۔ ٹھیٖک چھا سا؟ یِتھَے پٲٹھۍ یِمَن شعرَن بَنٲوِو نثر۔ یَتھ چھِ اَسہِ نثر بَناوٕنۍ۔ تُہۍ وٕچھِو، دِل صاف تھاوو، مٔشرو نفرت، تعظیٖم زِٹھٮ۪ن، کٲنٛسٮ۪ن شفقت، پٲغام لولُک پھٔہلاوُن، ماحول چھُ سورُے مُشکاوُن۔ اگر أسۍ یَتھ نثر بَناوو، یہِ چھُ نظمہِ ہٕنٛدِس صوٗرتَس منٛز۔ یِژ پھِرِ أسۍ یَتھ وۄنۍ یَتھ نثر بَناوو، تیٚلہِ کیٛاہ کَرو أسۍ؟ أسۍ کیٛاہ دَپو اَمہِ باپَتھ؟ أسۍ دَپو، دِل صاف تھاوو، مٔشرو نفرت۔ وۄنۍ بَناوو أسۍ یَتھ نثر۔ أسۍ لیکھو یِتھ پٲٹھۍ، دِل تھاوو صاف تہٕ نفرت مٔشراوو۔ تعظیٖم زِٹھٮ۪ن، کٲنٛسٮ۪ن شفقت۔ زِٹھٮ۪ن کرو عزت تہٕ کٲنٛسٮ۪ن سۭتۍ کرو شفقت۔ پٲغام چھُ لولُک پھٲلاوُن تہٕ بیٚیہِ چھُ اَسہِ محبتُک تہٕ لولُک پٲغام سٲرسٕے پھٲلاوُن، تمامن تام واتناوُن محبتُک پیغام۔ ماحول چھُ سورُے مُشکاوُن، سورُے اوٚنٛد پوٚک پنُن ماحول، یَتھ منٛز أسۍ بسان چھِ، سٲنۍ ہمساے، رشتہٕ دار، کُلۍ، کُجۍ، کٔٹۍ، جاناوار وغیرہ، سٲرسٕے گژھِ محبتُک پٲغام پھٔہلُن، ییٚمہِ سۭتۍ سٲرسٕے مُشکِنۍ اَدفر یِن۔ تہٕ أسۍ شُرۍ، نظمہِ منٛز کُس خٲہِش چھُ شُر باوان؟ یہِ لیکھِو پننٮ۪ن لفظن منٛز۔ ؤنِو سا، کُس خٲہِش چھُ باوان؟ اکھ چھُ دپان سُہ شُر کہِ بہٕ پھٔہلاو سٲرسٕے، مُشکاوَن بہٕ، یعنی کہِ سٲرسٕے گژھِ آسٕنۍ اصل مُشکِنۍ اَدفر گژھن آسٕنۍ یِوان سٲرسٕے، یِتھ پٲٹھۍ پھٔہلاو بہٕ محبتُک پیغام۔ چھا سا ٹھیٖک؟ بیٚیہِ کیٛاہ چھُ وَنان؟ شاباش۔ چلو، بہٕ کَرٕ تۄہہِ رِماینٛڈ اَکہِ لَٹہِ نظم۔ Let me remind it. یِم چَمنٕکۍ پھۄلوٕنۍ پوش چھِ أسۍ۔ پوشِچ کٲم کیٛاہ چھِ؟ مُشُک ترٛاوُن، چھُنہ؟ پوشِچ کٲم چھِ مُشُک دیُن۔ ماحول چھُ سورُے مُشکاوُن۔ ییٚلہِ پوش مُشُک دِن، سٲرسٕے ماحولَس أنٛدِس پٔکِس پھیرِ یِمَن ہُنٛد مُشُک۔ یَتھ ہردٕچ زردی پھیرِ نہٕ زانٛہہ، سُہ پوش چَمَن۔ تِمہٕ پوش چھِ اَسہِ تیار کَرٕنۍ، یِمَن پٮ۪ٹھ ہردُک کانٛہہ اثر گژھِ نہٕ، یعنی کہِ اگر ہرُد تہِ واتہِ، تِمَن پٮ۪ٹھ گژھِ نہٕ اثر کِہیٖنۍ، یعنی کہِ تِم ہۄکھَن نہٕ کِہیٖنۍ۔ تیُتھ باغ چھُ سونٛتَس پھۄلناوُن۔ سونٛتھ چھُ آسان، ییٚمہِ دۄہ وَندٕ مۄکلان چھُ، پَتہٕ چھُ یِوان سونٛتھ، پَتہٕ چھِ أسۍ نٔے نٔے کُلۍ لاگان۔ چھا سا کِنہٕ نہ؟ نٔے کُلۍ لاگان وغیرہ۔ دَپان تیُتھُے سونٛتھ چھُنہ، یَتھ منٛز اَسہِ باغ بَنَن، ماحول چھُ سورُے مُشکاوُن۔ اَمہِ پَتہٕ چھُ نَپناوُن، نَپناوو اوٚنٛد پوٚکھ گاش چھِ أسۍ۔ گاشِچ کٲم چھِ لایِٹ دِنۍ، چھِنہ؟ سٲرسٕے گاش ہاوُن، پرٛزلاوُن۔ أسۍ چھِ راتہٕ لایِٹ زالان، أسۍ چھِ زالان شمع، أسۍ چھِ زالان لالٹین، أسۍ چھِ زالان گیس، أسۍ چھِ زالان ٹارٕچ، أسۍ چھِ ترٛاوان بجلی۔ کَمہِ خٲطرٕ؟ گاش اَمہِ سۭتۍ اَننہٕ خٲطرٕ۔ یِتھَے پٲٹھۍ چھُ شُر دَپان کہِ اَسہِ چھُ بَنُن یِتھَے پٲٹھۍ گاشہِ ژونٛگ، یُتھ أسۍ سٲرسٕے دِمو گاش۔ شُرۍ چھِ مگر آکاش چھِ أسۍ۔ أسۍ چھِ شُری وٕنہِ، لۄکٹی چھِ، مگر چھِ أسۍ آکاش، یعنی کہِ أسۍ چھِ چالاک۔ اَسہِ چھُ سٲرسٕے مُشکاوُن، مُشکِنۍ اَدفر پھِرناوٕنۍ، مَنناوُن، پرٛٮ۪تھ کانٛہہ اَسناوُن۔ اگر کانٛہہ روٗشِتھ چھُ، سُہ چھُ مَنناوُن، یعنی کہِ سُہ چھُ اَسہِ تیار، سُہ چھُ اَسہِ گژھُن، سُہ چھُ اَسہِ اگر روٗشِتھ کانٛہہ بِہِتھ چھُ، سُہ چھُ واپَس اَنُن، تٔمِس سۭتۍ اَسو گِنٛدو، سُہ کَرُن تیار اَمہِ خٲطرٕ، سُہ یی بیٚیہِ واپَس، سُہ ژَلہِ نہٕ دوٗر کہِ بیٚیہِ واتہِ اَسہِ نِش۔ یعنی کہِ سُہ چھُ روٗشمٕتۍ چھِ واپَس اَنٕنۍ، ماحول ییٚمہِ سۭتۍ مُشکہِ پَتہٕ۔ دِل صاف تھاوو، مُشرو نفرت، أسۍ تھاوو دِل صاف تہٕ نفرت مُشراوو۔ تعظیٖم زِٹھٮ۪ن، کٲنٛسہِ ہٮ۪ن شفقت، یعنی کہِ زِٹھۍ یِم آسَن اَسہِ، زِٹھۍ زِٹھۍ، مول چھُ، مٲج چھُ، ہمساے چھُ، رِشتہٕ دار چھُ، گامہٕ زِٹھۍ چھِ، محلہٕ زِٹھۍ چھِ، یُس تہِ کُنہِ کانٛہہ چھُ، وۄستاد چھُ، یِمَن کَرو أسۍ عزت۔ ٹھیٖک چھا سا؟ تہٕ عزت کَرُن کیٛاہ گوٚو؟ عزت کَرُن گوٚو، اگر زَن وۄنۍ زیُٹھ آو اورٕ، أمِس کَرو أسۍ سلام۔ اگر أسۍ پَتھر بِہِتھ چھِ، زیُٹھ آو اورٕ، أسۍ وۄتھو تھوٚد عزتہٕ موٗجوٗب۔ یا پَتھر چھِ بِہِتھ، اَمہِ محفِلہِ منٛز ژاو زیُٹھ، أسۍ ترٛاوو گۄڈٕ أمِس جاے۔ چھا ٹھیٖک؟ کٲنٛسہِ ہٕنٛز سۭتۍ شفقت۔ اگر زیُٹھ آسہِ، یہِ کِتھ پٲٹھۍ کَرِ کٲنٛسہِ ہٕنٛز پٮ۪ٹھ شفقت؟ یعنی کہِ یہِ ہیٚچھنایہِ أمِس، یہِ سَمجھایہِ أمِس، اگر أمِس کُنہِ جایہِ غلطی تہِ گژھِ، یہِ سَمجھایہِ أمِس طریٖقہٕ سان، محبتہٕ سان۔ چھا ٹھیٖک؟ پٲغام چھُ لولُک پھٔہلاوُن، اَمہِ سۭتۍ کیٛاہ پھٔہلہِ؟ محبتُک پٲغام پھٔہلہِ کِنہٕ نہ؟ أسۍ یِکوَٹہٕ، یِکوَٹہٕ بیوٚن چھِنہٕ کانٛہہ۔ أسۍ چھِ یَکجاہ سٲری، یعنی کہِ أسۍ چھِ ہِوی سٲری، أسۍ چھِ یَکجاہ سٲری، أسۍ چھِنہٕ الگ کینٛہہ۔ بیوٚن آسُن گوٚو الگ آسُن۔ سۄکھ دۄکھ وِزِ اَسہِ کُن زوٚن چھُنہٕ کانٛہہ، چاہے اَسہِ سۄکھ آسہِ، یعنی کہِ خوشی آسہِ، خانٛدر آسہِ، عیٖد آسہِ، بوٚڑ دۄہ آسہِ، تِژھ پٲرۍ تہِ چھِ أسۍ کُنی۔ دۄکھٕ وِزِ تہِ چھِ کُنی، کانٛہہ مُصیٖبت آسہِ، کانٛہہ مَرِ، کانٛہہ ایٚکسِڈٮ۪نٛٹ خۄدا نہ خاستہ گژھِ، کانٛہہ دٔلیٖل گژھِ، کانٛہہ مُصیٖبت گژھِ، تَمہِ ساتہٕ تہِ چھِ أسۍ یِکوَٹہٕ۔ اَسہِ باغ پَنُن یِکوَٹہٕ چھاوُن، یُس اَسہِ یہِ باغ خۄدایَن عطا کوٚرمُت چھُ، یہِ زٔمیٖن چھا سا، یَتھ پٮ۪ٹھ اَسہِ مُختٔلِف قٕسمٕچ نعمژٕ اللہ تعالیٰ ہَن تھایمَژٕ چھِ دٔستیاب، یِمَن کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ یِکوَٹہٕ چھاوُن، یِکوَٹہٕ بٲگراوُن، یِکوَٹہٕ کھیوٚن چیوٚن۔ کانٛہہ گژھِ نہٕ فاقہٕ لَگُن، کٲنٛسہِ گژھِ نہٕ کھۄرَس کوٚنٛڈ اَژُن، اِنسانَس سٕنٛدِ سۭتۍ گژھِ نہٕ بیٚکِس اِنسانَس مُصیٖبت واتُن کینٛہہ یا کُنہِ قٕسمُک تکلیٖف واتُن کِہیٖنۍ۔ یی چھُ اَسہِ لاسٹہٕ کِس سوالَس جواب لیکھُن۔ تہٕ بہٕ کَرٕ اِنشاء اللہ تعالیٰ، یہِ بوٗزِو تُہۍ کُنہِ جایہِ، یہِ تھاو مےٚ اَمہِ موٗجوٗب ویٖڈیو تۄہہِ سوٗزمو مےٚ تۄہہِ۔ تُہۍ کٔرِو کٲم، تۄہہِ یِتھ پٲٹھۍ بہٕ یہِ سوزو اَمیُک أتھۍ سۭتۍ اِنشاء اللہ تعالیٰ، ییٚمہِ ساتہٕ ویٖڈیو تُہۍ وٕچھِو، تَتھ بۄنہٕ کَنہِ آسہِ یہِ ہسا یہِ سۭتی مےٚ یہِ PDF file اَکھ یا اِمیج اَکھ اَپلوڈ کٔرمٕژ، یَتھ منٛز تۄہہِ سوالَن ہٕنٛدۍ جواب آسَن لیکھِتھ، یُتھ تۄہہِ سَمجھن گژھن سوال جواب آسان۔ تو آز گوٚو یُتُے، بِہِو خۄدایَس حوالہٕ۔